بٹٕنۍ گٔے حٲضِر بیٚیہِ۔ از یُس بہٕ افسانہٕ بوزناوٕ، سُہ اوس لیوٗکھمُت بنسی نِردوشن۔ میانہِ ماجہِ ہُنٛد ٹوٹھ بوٚڈ بوے لالہٕ۔ یِمن ٲسۍ سٲری مایہِ بوٚرُت آلو کران، "ہے لال!" پزی اوس میون ماما جی اکھ لال۔ بوٗزِو افسانہٕ گِرداب۔ اژھن روٗد اوس پٮ۪وان۔ باسان اوس زٔمیٖن گوٚژھ نہٕ آسمانس سۭتۍ میلُن۔ ہری کرشن اوس روٗدٕ سۭتۍ ہیٚرِ پٮ۪ٹھٕ بۄن تام سٔرۍ گوٚمُت۔ قمیٖض، کوٹ، یہِ دٔپۍ زِ تہِ موزٕ تام اوسُس أدٕر زٔٹ ہیوٗ گوٚمُت۔ یارٕ بلہٕ اپارِ تہٕ یپارِ ٲس ہٲنز زہریا شٔنگمٕتۍ۔ تسُنٛد آلو تہِ اوس نہٕ تِمن کنن گژھان۔ تس اوس باسان زِ تسٕنز آواز چھِ پوٚت پھیٖرِتھ واپسٕے یِوان۔ ٲخٕر کار کوٚر ہری کرشنن ملہٕ قٲدرس آلو۔ "ہے تار ہسا!" ملہٕ قٲدرٕنۍ آواز بوٗزِتھ کھٔژ ہری کرشنس وٲلِنج بوٚٹھ۔ اگر نہٕ ملہٕ قٲدر تہِ بوزِ ہے، تہٕ ہری کرشنن اوس سوٗنٛچمُت زِ سُہ گژھِ کٔدلہٕ کِنی اپور۔ مگر اتہِ پٮ۪ٹھٕ کٔدلس تام واتُن تہِ اوس نہٕ سہل کتھا کینٛہہ۔ ہری کرشنس ٲس دندٕ ٹٔکِنۍ لٔجمٕژ تہٕ سورُے بدن اوسُس شِٹھیومُت۔ کٔدلس تام واتان واتان گوٚژھ نہٕ شوٹھ وۄٹٕسۍ گژھُن۔ اَمی بیٖمہٕ اوس سونٛچان، تار ہے بنہِ ہے، بہٕ واتہٕ ہا سیوٚدُے گرٕ۔ کینٛہہ کھٮ۪مہٕ ہا، پلو بدلاوٕ ہا تہٕ وُشنیر کرٕ ہا۔ ملہٕ قٲدرٕنۍ آواز بوٗزِتھ گوٚو ہری کرشنس پٔزۍ پٲٹھۍ وُشنیر ہیوٗ۔ تس آو پھُٹمٕتٮ۪ن کۄٹھٮ۪ن ہوش۔ ژھۄکیمژِ آوازِ آس جوش۔ تہٕ ملہٕ قٲدرس دِژٕن کرٛکھ۔ "ہے جل جل کر سا، بہٕ ہسا چھُس گوٚمُت سٔرۍ۔ گنٹہٕ گوٚوُم یِتھے پٲٹھۍ کھڑا۔" ملہٕ قٲدرن کھوٗج ناو تہٕ زنانہِ دیُتُن حُکُم، "شیری بتہٕ ٹوٗرِس تہٕ کھیٚیہِ میوٚنٛڈ کھنٛڈ پانس، توٚتانۍ یِمے بہٕ تار دِتھ۔" آبس اوس گتھ ہُریمٕژ۔ سیٚدِ سیوٚدُے تار دِوان لوسییہِ ملہٕ قٲدرس تہٕ نرِ۔ ناوِ ہٕنٛز آواز بوٗزِتھ ووٚن ہری کرشنن ملہٕ قٲدرس کُن، "ییٚتہِ حض چھُ سورُے بوٚٹھ آوسیومُت۔ رٹُن سا ژٕ ناو چیرٕ پہن۔" ملہٕ قٲدرن نِیہِ ناو بٔٹھِس کُن تہٕ ووٚننس شرارتہٕ سان، "ہا وسو یارا، وسواسہٕ بغٲرٕے۔ از نا کانٛہہ گِردابن کھوژان تہٕ ژٕ چھُکھ بٔٹھِس پٮ۪ٹھٕے تۭرٕ ہاران۔ ہل، شاباش، وس سا ناوِ۔ یِنہٕ کھۄر ڈلی۔" ہری کرشنس ٲس اصل آواز تہِ رٲومٕژ۔ دوٚپنس، "مےٚ چھا سا کانٛہہ ہوش یِمن اتھن تہٕ کھۄرن؟ بے روٗدن کٕژنوونس۔" اَمی وِزِ پرزنٲو ملہٕ قٲدرن ہری کرشنٕنۍ آواز تہٕ دوٚپنس، "ہے ہری کرشن چھُکھ سا؟ تقصیٖر، تقصیٖر، ژٕ کوٚت وٕنکٮ۪نس؟" "آنو یارٕ، ادٕ ژےٚ کُس کڑِہی وٕنکٮ۪نس تارس؟" "ہے بٔے کاکنہِ ہا گٔیو شک۔ دوٚپُن، خبر یہِ ما گژھِ ماسٹر جی آسُن۔ مگر مےٚ دوٚپ، ژٕ کیٛازِ آسکھ یوٗت ژیٖرۍ یَتھ شیٖنہٕ گٹہٕ گارس منٛز؟ گوٚمُت کوٚت اوسُکھ؟" ہری کرشنن ووٚننس دزان دزان، کوٚت سا تاونس ژۄچہِ کرنہِ۔ تس ٲس پانس پٮ۪ٹھ سٮ۪ٹھاہ ژکھ آمٕژ۔ ملہٕ قٲدرن ووٚننس کھوٗر وایان، "ژےٚ چھے چانچہِ مانچہِ ہۄچھمژٕ، آواز تنے چھے نہٕ پھوران۔ چھُکھ نا وٕچھان مےٚ کیٛاہ حالت چھِ گٔمٕژ؟ پلوو سان زن چھُہس کۄلہِ پھاٹنومُت۔ مےٚ ژایہِ فِکر، آب چھُو تۄہہِ مکانس دۄسہِ تانۍ ووتمُت، آنگنس تہِ چھا ژامُت؟ نہ، تیوٗت زور چھُس نہٕ۔" ملہٕ قٲدرن ووٚننس ناو برونٛٹھ کُن کڑان۔ "اگرے یِتھے پٲٹھۍ تھکہٕ روٚستُے لوگنس، تعجب چھُنہٕ زِ میون ڈُنٛگ آسہِ تُہنٛدِس آنگنس منٛز۔ یا گوٚو وُچھمُت چھُنہٕ۔" "اہن سا، کیٛازِ چھُنہٕ وُچھمُت؟ مگر لۄکچارٕ کتھ ٲسٕے بدلے۔ دٔریاوس کھسہِ ہے آب تہٕ بہٕ اوسُس خۄش گژھان۔ دارِ پٮ۪ٹھ اوسُس تماشا وٕچھان تہٕ بہٕ اوسُس تُہنٛدِس ؤٹِس تانۍ سٲر کٔرِتھ یِوان۔ سُہ ماے تہٕ محبت نہ میلہِ نہٕ کُنہِ۔ وقتس گوٚو خبر کیٛاہ۔ از نہ مےٚ چٲنۍ پتہ تہٕ نہ ژےٚ میٲنۍ۔ خبر کۭتۍ کٲلۍ وٕچھمکھ۔" یہِ ونان لٲج ملہٕ قٲدرن ناو بٔٹھِس تہٕ آو ہری کرشنس نِش۔ مۄکلان کُس چھُ جنجالہٕ منٛزٕ۔ أسۍ ٲسۍ جوان، یِم بُڈییہِ، تِمن تہِ چھنہٕ فرصت۔ سٲری چھِ آوریرس منٛز۔ سونٛچوے زِ کمیُک آوریر چھُ یوٗتاہ، فِکری چھُنہٕ تران۔ ملہٕ قٲدرن ووٚننس، وقتس تہٕ پونٛسس روٗز نہٕ کانٛہہ برکت۔ سٲری چھِ ۂتۍ ہوٗنۍ کھیمٕتۍ۔ بہٕ اوسُس وٕنۍ ڈوٗنٛگس ژامُت۔ بتہٕ چھُم وٕنہِ ٹوٗرِسٕے منٛز۔ اکھتُے چھِ راتہِ تہِ کھٮ۪نَے۔ مِسرٕ چھا وارَے؟ سۄ کتہِ چھِ ییٚتہِ؟ تسے 3 رٮ۪تھ گژھن وٲرِوِس منٛز۔ سۄ چھِ وٲرِوِ۔ نبا تعجب چھُ، لرِ برونٛہہ کنہِ چھِ، توتہِ چھنہٕ مےٚ پتہ۔ ژےٚ چھے نا خبر؟ ملہٕ قٲدرن کٔرنس شکایت۔ دِوے ٲس ینہِ وول نیرنس تانۍ مِسرس سۭتی۔ خۄداے تھٲوِنس اوٚر جان۔ پرُن لیکھُن نبا چھُنہٕ روومُت۔ یا وٕچھکھ کُس طریٖقہٕ تہٕ طور دیُتُن مِسرس۔ ہری کرشنس گٔیہِ پانس پٮ۪ٹھ ندامت۔ ووٚننس، گرس منٛز تُج نہٕ یہِ کتھٕے کٲنٛسہِ۔ گۄڈٕ نہٕ مےٚ پانسٕے مۄکجار۔ صُبحٲے چھُس ٹیوٗشنس گژھان۔ 9 بجہِ آس، کھیوم بتہٕ، وقتس نہٕ سُہ تہِ، تہٕ درٛاس سکوٗل۔ اورٕ آس تہٕ درٛاس بیٚیہِ ٹیوٗشنس۔ یہِ اوس از روٗد تہٕ بہٕ آس یپٲرۍ کِنۍ، نتہٕ چھُس بہٕ کٔدلہٕ کِنی گژھان۔ اتھ چھُنا قٲیدٕ، یُتھُے 4 آنہٕ بنن، تیُتھُے چھُ یژھان بیٚیہِ 4 آنہٕ گٔژھۍ بنٕنۍ۔ نسا، یہِ چھس سٲرٕے مجبوٗری۔ پونٛسہٕ بڑے، مگر حاجت بڑے نا، اخراجات بڑے نا۔ بہٕ چھُس 400 زینان، مگر توتہِ چھُم نہٕ یٔڈ پوٗرٕ پٮ۪وان۔ تہِ چھُکھ ژٕ پوٚز وَنان۔ ملہٕ قٲدرَس پیٚیہِ پنٕنۍ حالات ژٮ۪تس۔ شرٛوٚگ تہٕ کُس سا چیٖز چھُ بنان از کل؟ شرٛوٚگ چھُ فقط اِنسان۔ ہری کرشنن ترٛوو وۄش، سرد وۄش۔ بدنس ٲسٕس تۭر کھٔژمٕژ۔ بیٚیہِ کتھ بڑاونٕچ ٲسٕس نہٕ ہٮ۪متھ۔ سُہ ووٚتھ تھوٚد تہٕ درٛاو ناوِ منٛز نٮ۪بر۔ روٗد اوس وۄدنی پٮ۪وان۔ ملہٕ قٲدرن دوٚپنس، "ہے، جلدی مہٕ کر، بہٕ دِمے پلو پٮ۪ٹھٕ تھاونہٕ خٲطرٕ۔" یی ونان دیُت تٔمۍ آلو، "ہے رٲتی ٲے! ہا نسا نسا، دوٗر کوٚت چھُم گژھُن؟ پاوٮ۪ن ستن چھُم کھسُن تہٕ ووتُس۔ اتہِ آسن نا بتس سٲری پراران۔ اد سا تہٕ بڑ، پراران آسنے سٲری، ژیرے گوٚو۔" ہری کرشنن تُج کُنی دو تہٕ لامپہٕ مینان ووت آنگنس منٛز تہٕ ترٛووُن پھرکھ۔ وُز دروازٕ اوس بنٛد۔ اتھ ٲس أنٛدٕرۍ کِنۍ ہٲنکل۔ بجلی بتہِ تہِ آسہٕ بنٛد۔ تٔمۍ سٕنٛدِس کُٹھِس تہِ ٲس بجلی بنٛد۔ دروازس کوٚرُن ہٲنکلہِ ٹھس ٹھس۔ کانٛہہ جواب آس نہٕ۔ تہٕ دیُتُن آلو، "ماتا جی، ماتا جی۔" یہِ آلو بوٗزِتھ تُل آنگن نلکس نِش ہونہِ بچو ہُے۔ ماتا جی بوٗز آلو، سۄ گٔیہِ وُرنہِ منٛزٕ ہٕر کٔرِتھ تھوٚد ؤتھِتھ۔ ٹاٹھٮ۪ن دوٚپنس، "کوٚت گژھکھ؟ یہِ چھُ ہری کرشن زٲریا آلو کران۔ کانٛہہ چھُنہٕ آلو کران۔ زنانے أتی چھَس۔ زنگل اوس نس بۄن تام وسنس، پانے مٕژراونس۔ کیٛاہ گوم، کیٛاہ گوم؟ کران کیٛاہ سنا چھُکھ ژٕ؟" ماتا جی ؤژھ تھوٚد تہٕ ٹاٹھٮ۪ن دیُتنس پھٮ۪رنس تھپھ۔ "ترٛاو مےٚ۔ روٗدٕ شانٮ۪ن منٛز چھُ فاقے تہٕ پھُکرے بِچور۔ یِتھے پٲٹھۍ ترٛاوو نہٕ أتی۔ کۭژاہ ممتا چھے ژےٚ۔" یِم بٲے بارٕنۍ ونان مٲلِس ماجہِ ہُنٛد بُتھ وٕچھٲو نہٕ۔ ژٕ چھکھ گرفتار گٔمٕژ۔ یوٗتاہ خیالے آسہِ ہی میون۔ پانس کُن وٕچھ، یتھ بُجرس منٛز تہِ چھِی پھٔرِس تل شُرۍ پانٛژٕ مر۔ ژےٚ چھِی دۄہے دایہِ کار کرُن۔ کر ژھۄپہٕ، یِم کیٛاہ اورٕکۍ یورٕکۍ چھِمہٕ؟ پنُن رتھ تہٕ ماز چھِم، رٹکھ نا پھٔرِس تل؟ کتھٕ چھُکھ کران؟ ماتا جی ووٚننس دٔزِتھ۔ ماجن کیٛاہ اوسُکھ؟ رٹہٲنکھ پانے۔ یا تِم گژھن جورِ مارنہٕ خٲطرٕ یلہٕ روزنہِ۔ ٹاٹھہِ صٲب اوس وورٕ وورٕ کران تہٕ ہری کرشن اوس آلو آلو دِوان۔ ییٖتِس کالس گوٚو وُزٕ دروازس مٕژراونٕچ آواز۔ ہری کرشنٕنۍ زنانہٕ ٲس دروازٕ مٕژراونہِ ؤژھمٕژ۔ ماتا جی ووٚن برتاہس کُن، "کر ژھۄپہٕ وۄنۍ، اگر یِم چٲنۍ کتھ بوزنے، یِمن کوٗتاہ لگہِ دِلس۔" ہری کرشنن ووٚن ہیٚرِ کھسان بڑِ بڑِ زنانہِ، "یِنے روٗد آسہِ ہے پٮ۪وان، بہٕ آسہٕ ہا درٛامُت اَمی قدمہٕ واپس۔ بڑٕ تکلیف لوٚگوٕ تۄہہِ۔" رانی ووٚننس دزان دزان، "مےٚ چھا زانٛہہ چٲنۍ کِنۍ تکلیف لوٚگمُت؟ گرس منٛز چھُ بٲژ بٲژ دوٚیمہِ لرِ پھیوٗرمُت تہٕ ژٕ چھُکھ وۄنۍ پکان۔" ہری کرشنس ٲس سٲرسٕے پانس تۭرِ سۭتۍ تھرٕ تھرٕ۔ "تانہٕ کتھ چھُکھ دِوان؟ بہٕ ٲسٕس ہُشارٕے۔ یِتھے گٔیم زِپھ ہِش۔ روٗدٕ کِنۍ چھُنہٕ اِنسان آلو تہِ بوزانٕے۔" ہری کرشن ژاو کمرس تہٕ دوٚپنس، "قمیٖض پٲجامہٕ چھُمہٕ کانٛہہ چھٔلِتھ؟ چھٔلِتھ چھٔکِتھ اوسُم ہیٚرِ کنہِ ٹاورس پٮ۪ٹھ ترٛوومُت۔ اَمہِ روٗدٕ بلایہِ منٛز کتہِ ہوٚکھ سُہ؟ وُنہِ چھی تِم أدری۔ وۄنۍ کیٛاہ مسلہٕ پنُن ژھٕنا؟" ہری کرشنن کٔڑۍ سٲری پلو تہٕ ژاو نٮ۪تھٕ نوٚنُے بسترس منٛز۔ "بہٕ شِٹھیوس پانس۔ ونکھے، تہٕ ناتھ صٲبس منٛگو قمیٖض؟" رانی پرُژھنس۔ "ژےٚ ووٚنُے ہتہِ لٹہِ، یہِ بہٕ پانہٕ انہٕ، سُے ویتراوٕ۔ کٲنٛسہِ چھُنہٕ منٛگنٕچ کِہیٖنۍ ضروٗرت۔" "میٲنۍ چھے پھۄشان تہٕ سُہ کتھ روٚٹتھن؟" "آ، ژٕ تہِ کرکھ تسُنٛدُے پاس۔ ناتھٕ صٲب چھُنہ، تٔمِس چھَنہ تھپھ بنان۔ پوٚز اَپُز کٔرِتھ نوٹہٕ کُجہِ اَنان۔ تس چھِ سٲری خۄش، مٲج، مول، زنانہٕ تہٕ بٔڑ باے بیترِ۔ رٔٹتھس وۄنۍ ژھۄٹہِ گنڈٕ۔ پانہٕ کرکھ راوکھ نہٕ کِہیٖنۍ، بیٚیِس کڑکھ صرف کٔٹھ۔ بہٕ کیٛاہ چھُس کران؟" ہری کرشنن ووٚن لیف پانس ولان ولان۔ "سکوٗل ماسٹر کیٛاہ سنا ہیٚکہِ کٔرِتھ؟ بوٚڑ بٔڑِم ٹیوٗشن۔ زیادٕ کھۄتہٕ زیادٕ آسہِ MA B.Ed۔ تس چھا تیوٗت طاقت زِ سُہ کرِ تٔمِس کلرکس سۭتۍ مان، یُس چندٕ منٛزٕ آسہِ کٔر کٔر کروٕنۍ نوٹ کڑان، ییٚمِس لوٗکھ پتہٕ تہٕ برونٛٹھ آسن پھیران، یُس دۄہے یارن کباب تہٕ چاے آسہِ چاوان؟" ہری کرشنن تھوو گنڈٕ روٚستُے تقریر جٲری۔ "یُس کالچنس سِنۍ سیر انہِ، تٔمۍ سٕے گٔیہِ پٮ۪ٹھٕ کنۍ جاے۔" رانی دیُت کنن تھوٚپ۔ "کر تہٕ وۄنۍ ژھۄپہٕ، اگر بوے بوزان آسی۔" "بوزان آسہِ تہٕ بوٗزِن۔" ہری کرشننہِ آوازِ اوس نہٕ طاقت۔ "بہٕ چھُس کٲنٛسہِ آویز؟ مےٚ تہِ چھُ پانس سُمبتھ گُزارٕ سٮ۪ٹھاہ۔" رانی دٔز تہٕ دِژنس کرٛکھ۔ "خبر کُس گُزارٕ چھُے؟ صرف چھے ییٚتہِ پٮ۪ٹھٕ ہور تام یٹھ تہٕ ٹینٹھ۔ پنٕنۍ تہٕ میٲنۍ حالت وٕچھ تہٕ۔ ژےٚ سوٗنٛچتھٕ زانٛہہ زِ مےٚ چھا تنہِ پٮ۪ٹھ پلو؟ یِنَے یہِ درٛکاکَنۍ جان آسہِ ہٮ۪م، بہٕ تہِ آسہٕ ہا چٲنۍ پٲٹھۍ ننٛگَے پھیران۔ ژےٚ گژھی نہٕ گال تہِ۔ بہٕ چھَس سونٛچان، یِم لٔڑکَے ژےٚ دۄہَے دۄہَے یِہوے کوٹ ژھٕنِتھ وٕچھان آسنَے، تِم کیٛاہ سا آسَن وَنان؟" "ژٕ گژھ وَنان، ژٕ گژھ وَنان۔ وَن نا، یِتھی مرد چھِ آسان۔ گرٕ خٲطرے چھِ بٲر کھرٕ سٕنٛدۍ پٲٹھۍ جکھان سٲری۔ تے کیٛاہ چھے؟ بٲے سٕنٛز قمیٖض لاگے نہٕ بہٕ۔ سُہ کیٛاہ تھپہِ چھا نِوان؟ وُلمنہِ چھا کھسان؟ بنان چھُس، ژٕ چھُ رٹان۔ ژٕ کُس پٔزِس پٮ۪ٹھ چھُکھ؟" "آ، بہٕ تہِ چھُس اَپزِس پٮ۪ٹھٕے،" ہری کرشنن ووٚن تِتھٕ پٲٹھۍ زن ونُن اوسُس زِ مےٚ ٲس نہٕ ژےٚ نِش یہِ وۄمید۔ "مےٚ چھُ بُتھ أتھۍ لایق۔ مےٚ گژھن چوب گرِ تہٕ پرِ تہِ پیٚنۍ۔" رانی ووٚننس، "بیٚیہِ تہِ لوٗکھ روزان چھِ، ژےٚ تُلُتھ مےٚ عذاب، یُس نہٕ کٲنٛسہِ کٲنٛسہِ تُل۔" ہری کرشنس اوس نہٕ اتھ کتھِ کانٛہہ جواب۔ دوٚپنس، "مےٚ تُلے نہٕ، میانہِ نادٲری تُلنے۔" رانی ٲس نہٕ یہِ بوزنہٕ خٲطرٕ تیار۔ دوٚپنس، "ژےٚ تُلتھم، ژےٚ تُلتھم جیرٕ۔ مٲلِس کُن وٕچھ، أکِس مِنٹس چھُنہٕ زنانہِ روٚستُے روزان۔ بٲے کِتھ پٲٹھۍ چھنے زنانہٕ تھٲومٕژ، ریٖکھ چھُ الان أمِس وٕچھِتھ۔ زن چھِ کانٛہہ سیٹھٲنۍ۔ میون ہیوٗ تاوَن چھُنہٕ کٲنٛسہِ۔ میون ترٛاو تہٕ پانس کُن دِتہٕ نظر۔ مےٚ کیٛاہ چھُ گوٚمُت؟ ژےٚ چھے نہٕ چھٔترِ خٲطرٕ 20 رۄپیہِ جُران۔ ژٕے والہٕ نہٕ پگاہ کوٗر نکھٕ تہٕ نیٚچوِس سوزکھ ٹریننگہِ۔ یُس ژےٚ وٕچھان آسہِ، سُہ آسہِ نہٕ وٕچھان چٲنِس ڈٮ۪کس کُن زِ کوتاہ دانا چھُکھ۔ پزرس پٮ۪ٹھ چھُکھ تہٕ ایم اے چھُکھ۔ سُہ آسہِ ونان، ترٛیٚیہِ لٹہِ گوٚے بوے میٹرکس فیل تہٕ پتہٕ گوٚو پاس۔ ژٕے گوکھ فرسٹ ڈویژنس منٛز گۄڈنِچی تہِ لٹہِ پاس۔ مگر تٔمۍ سُنٛد ٹِپ ٹاپ وٕچھتہٕ تہٕ پانس کُن وٕچھتہٕ۔ سُہ زن چھُ ساسن رۄپیُن تنخواہ دار۔ ژٕ اگرے شامن گنپت یار بازرٕ کِنۍ پککھ، دپان چھِس ہوٗنۍ گٔژھی نہٕ لارٕنۍ، تِژھٕے حالتھا چھے۔ چون مطلب چھا زِ دُنیاہس منٛز چھُنہٕ أکِس دیاندار اِنسانس زِندٕ روزنُک کانٛہہ حق؟ ہری کرشنن ووٚننس۔ تٔمِس اوس یہِ سوال دۄہے زیوِ پٮ۪ٹھ آسان، مگر از اوس نہٕ اتھ سوالس کانٛہہ مطلب۔ یہِ سوال ہیٚکہِ نہٕ أمۍ سٕنٛزِ نادٲنی پٮ۪ٹھ پردٕ ترٲوِتھ۔ تہِ چھَنہٕ مےٚ پتہ کینٛہہ، کس چھُ زِندٕ روزنُک حق تہٕ کس چھُنہٕ۔ رانی ووٚننس کھۄر زٕ ٹھیٖکرٲوِتھ۔ مےٚ وُچھ یُتُے یوت از تام زِ پانس سۭتۍ وولُتھ میون یزتھ تہِ۔ ژےٚ اوسُے لاگتہِ ورٲے موٚزوٗر ضوٚرتھ گرس منٛز جکھنہٕ خٲطرٕ۔ ادٕ سُہ گۄگجہِ گوٗر اوے ؤسیٖلس، ییٚمۍ میٲنۍ تہٕ چٲنۍ ٹیٚکِنۍ مِلنٲو تہٕ بہٕ پھاسنٲونس۔ ہری کرشنن ترٛوو اتھ کتھِ پٮ۪ٹھ اسُن، مگر تۭر کھسنہٕ کِنۍ آس نہٕ وارٕ اسُن تہِ۔ بیٚیہِ تہِ اوس نہٕ یہِ اسُن یِہوٚے اسُن ہیوٗ، تس ٲسۍ أشۍ گنٛڈ ہی یِوان۔ مگر یِتھ پٲٹھۍ ودنہٕ سۭتۍ اوس نہٕ سُہ رانی ہٕنٛز ہمدردی یژھان۔ رانی کوٚر یہِ محسوٗس زِ تٔمۍ سٕنٛدیو کتھو سۭتۍ لوٚگ أمِس دِلس چوٹ، مگر تس اوس دِل گوٲہی دِوان زِ تٔمۍ ووٚن نہٕ اَپُز کینٛہہ۔ وۄنۍ گوٚو یِم کتھٕ نٔنۍ رِتھ وننُک اوس نہٕ یہِ وقت، یہِ موقعہٕ اوس نہٕ۔ تہِ چھُ صحیح۔ بیچارٕ چھُ فاقے، بیٚیہِ روٗدس تہٕ لیٚمبہِ منٛز لِتھناونہٕ آمُت۔ یہِ کوٚر نہٕ مےٚ جان۔ یہِ سونٛچان سونٛچان ییٚلہِ أمۍ ہری کرشنن بے موقعہٕ تہٕ بے ضروٗری اَسُن وُچھ تہٕ ووٚنُن تٔمِس کُن، "تھٲیِو وۄنۍ زٮ۪و تام کلیے۔ شیرٕ بتہٕ؟" "بتہٕ؟" ہری کرشنس پیوٚو یاد زِ سُہ چھُ فاقے۔ "اوٚتام کھیوٚوتھس کم۔ بتہٕ چھُ یوٗرۍ وولمُت۔ اَوٕ، ہُہ کیٛاہ ژادرِ ؤلِتھ کرٛنٛجلِس منٛز۔" اَمی وقتہٕ تُل ہوٗنۍ شُرٮ۪و کرٛکہٕ ناد۔ ہری کرشنن ووٚن زنانہِ کُن، "گۄڈٕ کڑ تہٕ بتہٕ پھٔلۍ ہنا پلیٹس منٛز، یِمن ہونہِ بچن دِمو۔ یِہٕنٛز مٲج گٔے نہٕ از نظرِ مےٚ۔" رانی دوٚپنس، "سۄ کتہِ چھِ؟ سۄے مارکھ۔" ہوٗنۍ واتُل اوس ونان، یِمو کوچہِ ہونٮ۪و تُل شِکس۔ ہری کرشنس ژایہِ یہِ بوٗزتھٕے ڈنڈ ٹکر۔ تٔمِس روٗز نہٕ دندس پٮ۪ٹھ دند۔ رانی ییٚلہِ یہِ أمۍ سٕنٛز حالت وٕچھ، تٔمۍ دِژ کرٛکھ، "ماتا جی، ماتا جی، یوٗرۍ تٔرۍتو، یِمن گوٚو کیٛاہ تام۔" ییٚلہِ نہٕ کانٛہہ آوٕے تہٕ رانی گوٚو نہٕ برداش۔ سۄ گٔے دوران دوران تہٕ دِتُن ماتا جی ہٕنٛدِس دروازس دکہٕ۔ "ماتا جی، جلد یِیِو، جلد یِیِو۔" یہِ کرٛکہٕ ناد بوٗزِتھ گٔے باقی تہِ ہُشار۔ ناد جی تہِ گوٚو ہُشار تہٕ ووت ماتا جی ہٕنٛدِس کمرس نِش۔ پتھ برونٛٹھ وٕچھنہٕ بغٲرٕے ترٛٲوٕن رانی ژور پانٛژھ ٹاس تہٕ دوٚپنس، "تۄہہِ بٲژو دۄیو تُلوٕ پھاٹوُن واد۔" رانی دِژ وُزس منٛزٕے بڑِ بڑِ ودن کرٛکھ۔ ہری کرشن درٛاو نٮ۪تھٕ نوٚنُے تہٕ دِژٕن زنانہِ نرِ تھپھ۔ لمان لمان ژٲنن پننِس کمرس منٛز تہٕ دیُتُن بَر۔ افسانہٕ مۄکلیو۔ وۄنۍ ؤنۍتو تُہۍ، مزٕ آوا کِنہٕ نہ؟